الہی خداوندا، یہِ سون سَمُن کر قبوٗل، یہِ سون پَرُن کٔرۍزِ قبوٗل، یِم سٲنۍ آہُران واتناوان تُربتِ سید الشہداء، امام حسین تھاوُن اَسہِ رٲضی، سٲنۍ تھپھ تھاو محکم بدامان علی المرتضیٰ، روزِ محشر کٔرۍزِ شفاعت جناب زہرا نصیب، شفاعت رسول خدا صلی اللہ علیہ وسلم کٔرۍزِ نصیب۔ پننٮ۪ن بیمارن بخش شفا۔ پننٮ۪ن بیمار واریاہ بیمار یتھ مجلس منٛز کانٛہہ بیمار، یتھ علاقس منٛز کانٛہہ بیمار، خدایا شفیع بیمار کر بہٕ امام زین العابدین علیہ السلام۔ جایہِ جایہِ بیمار، بیمار دارن تِمن سۭتۍ دعا کران، پرٛٮ۪تھ بیمارس بخش شفا۔ پننہِ دوا خانُک کرُکھ دوا، پننہِ شفا خانُک بخشُکھ شفا۔ پنُن حاجت مندن حاجات تھاو روا۔ شفیع جی باب الحوائج سرکار جناب عباس علیہ السلام۔ یِمو مےٚ ٲسِس بندے حقیٖرس تِمن سۭتۍ دعا کوٚرمُت، خدایا میٲنۍ نام نام حاجات روا۔ یتھ مجلس منٛز حاضر صغیر و کبیر، خدایا سارنٕے ہٕنٛدۍ حاجات کر روا۔ شفیع جی فاطمہ زہرا سلام اللہ علیہا، واریاہو بیمارو چھُ تِمن سۭتۍ دعا کوٚرمُت۔ یِم ناامید روٗدۍ، خدایا ییٚمہِ دربارٕ مہٕ کُن کانٛہہ ناامید۔ شفیع جی فاطمہ زہرا سلام اللہ علیہا کر اولاد صالح عطا۔ یُس چھُ کینٛہہ بے اولاد، تِمن کر اولاد صالح عطا۔ سٲنۍ مُشکِل کر سہل تہٕ آسان۔ شفیع مُشکِل کُشا جناب علی مرتضیٰ علیہ السلام، سٲنۍ مُشکِل کر سہل تہٕ آسان۔ یِم یتھ مجلس منٛز جوان، خدایا تِم رچھُکھ از ہر بلا۔ شفیع جی نوجوان علی اکبر، خدایا تِم رچھُکھ از ہر بلا۔ شفیع جی خانہ نبوت، خانہ امامت، خدایا یِم یتھ مجلس منٛز حاضر، یِہنٛدۍ خانہٕ کر مےٚ حقیٖرس سان آباد۔ ظلم ظٲلِم فنا، حٲکمِ عادل کرُن عطا۔ سون امام کرُن سانہِ حق ظہوٗر۔ پسندیدہ کر سانہِ گُناہگار چشم پُرنوٗر۔ بحقِ بٲنَکھ صلوات۔ وقت کِس دامنس منٛز روٗزمُت پیش کینٛہہ۔ روٗد تُہُنٛدُے قدرٕ ییٚمۍ درویشن، لوٚب اکسیٖر مُراد تٔمۍ اخلاص پیشن۔ قدرٕ گٔے یِمو وَتو تِم پٔکۍمٕتۍ آسان، تَمہِ وَتہِ ہٕنٛز قدر۔ ییٚمۍ أکۍ اِنسانَن بوٗز، یِمو وَتو تِم پٔکۍمٕتۍ آسان، تَمہِ وَتہِ ہٕنٛز قدر۔ ییٚمۍ أکۍ اِنسانَن بوٗز، تٔمۍ ہسا لوٚب اکسیٖر نُسخہٕ تَمہِ۔ لوٚب اکسیٖر مُراد تٔمی اخلاص پیشن۔ تٔمۍ ہسا لوٚب نُسخہٕ، سُہ نُسخہٕ لوٚبُن، ییٚمہِ سۭتۍ تٔمۍ سٕنٛدۍ سٲری مُراد نیرن۔ سُہ نُسخہٕ لوٚبُن، ییٚمہِ سۭتۍ سٲری مُراد پوٗرٕ گژھنس۔ اتھ خاکہِ چھُ، اتھ گردِ چھُ یوٗتاہ شرف پروردگارن بخشمُت زِ یُس اتھ تُلہِ، کۄس گرد، کۄس خاک، یِمو وتو تِم پٔکۍمٕتۍ آسن، تمہِ وتہِ ہٕنٛز خاک یُس اتھ تُلہِ، پروردگارن چھُ اتھ تیُتھ شرف بخشمُت زِ امہِ خاکہِ بدولت، امہِ گردِ کہِ بدولت پروردگار چھُ أمۍ سٕنٛدۍ سٲری مُشکِل آسان کران۔ وۄنۍ کرو نہٕ أسۍ تَمہِ خاکٕچ ذِکِر کینٛہہ، یۄس زَن وَتہِ ہٕنٛز خاک چھِ، بلکہِ أسۍ کرو تَمہِ خاکہِ ہٕنٛز ذِکِر، یَتھ خاکہِ منٛز تِہُنٛد خوٗنہِ مُبارک چھُ پٮ۪ومُت، یَتھ خاکہِ منٛز پانہٕ تِم مدفن چھِ۔ اَتھ خاکَس کیٛاہ عظمت چھِ؟ اَتھ خاکَس چھِ عظمت یہِ، فرماوان معصومیٖن، إن تربة كربلاء هي الدواء الأكبر۔ ہے، یۄس ہا یہِ کربلہٕچ خاک چھو، یہِ چھو بڑیو دواہو منٛز اکھ دوا۔ معصومیٖن چھِ فرماوان، إن تربة كربلاء هي الدواء الأكبر۔ ہے، یۄس ہا یہِ تربتِ کربلا چھُ، یۄس ہا یہِ خاکِ کربلا چھُ، یہِ نہ حظ ؤنۍ تَن ژٕ عام خاک کینٛہہ، بلکہِ یہِ چھُ بڑٮ۪ن بڑٮ۪ن لاعلاج بٮ۪مارٮ۪ن دوا، یہِ چھُ دواہو منٛز ساروی کھۄتہٕ بوٚڑ دوا۔ توے آو اکھ شخص، تٔمِس چھُ ناو یعفوٗر۔ یہِ آو در خدمتِ امام جعفر صادق علیہ السلام۔ شیخ عباس قمی چھُ تحریر کران یہِ حدیث۔ حدیث مبارک دپان، یہِ ہسا آو یعقوب چھُ أمِس ناو، یِہوٚے آو در خدمت امام جعفر صادق علیہ الصلوۃ والسلام۔ عرض چھُ کران، یا امام، کیٛاہ وجہ چھُ؟ اکھ انسان چھُ خاکہِ شُپار تُلان، یہِ چھُ استعمال کران، یہِ چھُ شفا لبان، مگر بیٛاکھ، أتی چھُ بیٛاکھ انسان تُلان، یہِ تہِ خاکہِ کربلا استعمال کران، یہِ تہِ خاکہِ شفا استعمال کران، مگر یہِ نہٕ شفا لبان۔ وجہ کیٛاہ چھُ؟ بس غور کٔرِو، یتھ جملس پٮ۪ٹھ کٔرِو غور۔ اکھ انسان خاک تُلان، اکھ انسان تُربت تُلان، یِتھ کٔنۍ أسۍ دٲیرس منٛز چھُ خاکہِ تُربتِ کربلا آسان۔ چھُ عقیدٕ سون، یہِ چھُ ضریح امام حسین علیہ السلام، قبہ امام حسین علیہ السلام۔ أسۍ چھِ اتھ أنٛدۍ أنٛدۍ بِہِتھ آسان۔ یا امام، کیٛاہ وجہ چھُ؟ اکھ انسان چھُ خاکہِ کربلا استعمال کران، یہِ چھُ شفا لبان امہِ سۭتۍ۔ یِتھ کٔنۍ زن فرمومُت چھُ، ان تربۃ کربلا ہی دواء الاکبر، بڑیو دواہو منٛز اکھ دوا، خاکہِ شفا۔ اکھ انسان استعمال کران، یہِ چھُ شفا لبان، مگر أتی چھُ بیٛاکھ انسان، أمِس نہٕ فرقہ گژھان۔ امامن کٔرنس فرمٲیش، دوٚپنس، تُل بوز، بہٕ ونے۔ یہِ چھُ عقیدس تہٕ عقیدس منٛز فرق۔ یہِ چھُ عقیدس تہٕ عقیدس منٛز فرق۔ یعنی یُس انسان خاک استعمال کرِ، خاکہِ کربلا استعمال کرِ، پتہٕ آسٮ۪س یتھ کتھِ پٮ۪ٹھ یقین زِ فرموو تِمو، یہِ چھُ دواہو منٛز بوٚڑ دوا، امہِ سۭتۍ لبہٕ شفا۔ اگر یہِ عقیدٕ سان دِلس منٛز یقین محکم آسٮ۪س، پتہٕ کرِ استعمال، یقیناً سُہ لبہِ امہِ سۭتۍ شفا۔ کیازِ کہِ یقین چھُ سُہ چیٖز یُس اِنسانَس کمالَس تام واتناوان۔ یقین محکم گژھِ أکِس اِنسانَس آسُن۔ اگر أسۍ ییٚتٮ۪ن عزادار جمع چھِ گٔمٕتۍ، یہِ گژھِ یَتھ کَتھِ پٮ۪ٹھ یقین آسُن، اَسہِ لاگہِ مٲلِک پگاہ فاطمہ زہرا سلام۔ یہِ گژھِ یَتھ کَتھِ پٮ۪ٹھ یقین آسُن، یقین محکم آسُن زِ دٲیرَس منٛز چھُ تشریف فرما فاطمہ زہرا سلام۔ تَوَے ووٚنُن، الایمان فوق الاسلام بدرجۃ، والتقوی فوق الایمان بدرجۃ، والیقین فوق التقوی بدرجۃ۔ اللہ اکبر۔ دوٚپُن، ہے، ایمان ہسا چھُ اسلام نِش اکھ درجہٕ بُلند۔ گۄڈٕ چھُ اسلام اَنُن، پتہٕ چھُ ایمان۔ ایمان ہسا چھُ اسلام نِش اکھ درجہٕ بُلند۔ اَمہِ پتہٕ ییٚلہِ ژٕ ایمان اَنکھ، اَمہِ پتہٕ چھُے تقوی حٲصِل کرُن۔ تقوی تہٕ پرہیزگار بنُن۔ ییٚلہِ ژٕ تقوی، گوٚو تقوی چھُ ایمان نِش اکھ درجہٕ بُلند۔ مگر ٲخرس درجس پٮ۪ٹھ چھُ یِوان یقین۔ ییٚلہِ ژٕ تقوی حٲصِل کرکھ، تقواہس منٛز اعلیٰ بنکھ، اَمہِ پتہٕ گژھی ژےٚ یقین محکم دِلس منٛز۔ یِتھَے کٔنۍ اوس سید نعمت اللہ جزائری، آقا سید نعمت اللہ جزائری، یہِ اوس ساروی کھۄتہٕ، یہِ اوس بوٚڑ بار مجتہد ایرانس منٛز ماننہٕ یِوان۔ دَپان ییٚمہِ ساتہٕ یہِ حٲصِل اوس تعلیٖم کران، ابتدٲیی مرحلن منٛز ییٚمہِ ساتہٕ تعلیٖم حٲصِل اوس کران، پران اوس، مکتبس منٛز پران اوس، دَپان یہِ اوس یوٗتاہ غریٖب، یوٗتاہ غریٖب زِ روشن دان اننس سُنٛد تہِ اوس نہٕ یاد کِہیٖنۍ، درہم کِہیٖنۍ۔ اَمہِ وقتہٕ ٲس واریاہ غریٖبی آسان، چوٗنٛکہِ یوٗتاہ غریٖب اوس زِ گاش شمع اننس، روشن دان اننس تہِ ٲسۍ نہٕ۔ اَمہِ پتہٕ اوس گژھان یہِ، یۄس زن مےٚ سٹریٹ لایٹ یَتھ وَنان چھِ أسۍ، یہِ اوس شامَس نیران تٔتھۍ بَتہِ تَل پَران۔ اَمہِ سۭتۍ کیٛاہ گوٚو؟ دَپان وقتہ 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 گوٚو اَمہِ سۭتۍ یِم چشمہ مُبارکہٕ چھِ، یِم گٔے کمزور۔ یہِ ہیوٚتُن نابینا گژھُن، أمِس چھُنہٕ اَتھِ یِوان کِہیٖنۍ۔ دوٚپُن، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ ہیوٚتنَس نابینا تہِ، گاش تہِ ہیوٚتُن گژھُن، وۄنۍ کیٛاہ کَرٕ؟ وۄنۍ کیٛاہ کوٚر؟ یقیٖن اوسُس نا، یقیٖن اوسُس نا، دَپان، یہِ گوٚو اَکھ مجلس حسینی منٛز، اَتہِ تہِ چھُنہٕ خاکہِ کربلا۔ یقیٖن اوسُس نا، یہِ گژھِ یقیٖن آسُن، مےٚ ووٚن نا گۄڈَے، یقیٖن چھُ ساروی کھۄتہٕ تھٔدِس درجَس پٮ۪ٹھ۔ یقیٖن اوسُس نا، اَمہِ پَتہٕ وٕچھُن اَتہِ خاکہِ کربلا، ییٚلہِ خاکہِ کربلا وٕچھُن، تِم ٲسِن پنٕنٮ۪ن چشمَن۔ وۄنۍ کیٛاہ کال گوٚو، أمِس گوٚو نوٚو گاش۔ نوٚو گاش۔ أمِس چھُ یقیٖن۔ أتھۍ یقیٖنَس پٮ۪ٹھ چھُ، بس یہِ بہٕ کران تُہٕنٛز آمد تمام۔ أتھۍ یقیٖنَس پٮ۪ٹھ چھُ علامہ کمال الدین دمیری، یِمَن جوانَن منٛز۔ علامہ کمال الدین دمیری، أمۍ چھِ لیٚچھمٕژ کِتاب، یہِ چھُ سنی مورخ۔ سنی بخاری چھُ، ییٚتہِ چھِ کِتاب لیٚچھمٕژ حیات الحیوان۔ اَتھ منٛز چھُ سارنٕے حیوانن ہٕنٛز ذِکِر کٔرمٕژ۔ أتی ییٚلہِ سارنٕے حیوانن ہٕنٛز ذِکِر کٔرٕن، أتی چھَن سۄرپھن ہٕنٛز ذِکِر کٔرمٕژ۔ دَپان ییٚمہِ ساتہٕ سۄرپھن منٛز چھِ واریاہ قٕسٕم، ییٚمہِ ساتہٕ أڑۍ سۄرپھ چھِ یِمن واریاہ عمر دراز چھِ، یعنی واریاہ وٲنٛس چھِ آسان۔ ییٚمہِ ساتہٕ کٲنٛسہِ سۄرپھس 1000 ؤری زندگی چھِ، ییٚلہِ سُہ 1000 وُہُر گژھان چھُ، کانٛہہ سۄرُپھ، دوٚپُن، سۄرپھن منٛز چھِ واریاہ وٲنٛس آسان۔ دوٚپُن، ییٚلہِ اکھ سۄرُپھ 1000 وُہُر گژھان چھُ، اَمہِ پتہٕ ہسا چھُ أمِس چشمن گاش کم گژھان، گاش چھُس کم گژھان، گاش چھُس کم گژھان۔ أمِس چھُ الہام یِوان از طرفِ خدا۔ اَسہِ ما الہام یِوان؟ اَسہِ چھُنہٕ الہام یِوان، بلکہِ اَسہِ چھُ ووٚنمُت تٔمۍ، اَسہِ چھُ ووٚنمُت تٔمۍ، وُنہِ اوس اعلانِ رسالت کرنَے، تٔمِس ٲسۍ وَنان تَمہِ ساتہٕ، یہِ حظ چھُ صادق، یہِ چھُ پوٚز یہِ۔ اَسہِ ما چھُ الہام؟ اَسہِ چھُ تٔمۍ ووٚنمُت، یُس زَن صادق چھُ، تَمہِ ساتہٕ تہِ لوٗکھ وَنان تٔمِس، وُنہِ اوس اعلانِ رسالت کرنَے، تِمو فرموو اَسہِ۔ مگر أمِس سۄرپھس چھُ الہام یِوان، الہام چھُس یِوان یِتھ کٔنۍ، آ، ژٕ ترٛاو سا یہِ بیابان، ژٕ گژھ سا فلٲنۍ جنگلس منٛز، تَتہِ چھُے اکھ گاسہٕ، أمۍ چھُ اَتھ گاسَس ناو تہِ ووٚنمُت، اَتھ گاسَس چھُ ناو رازیانج۔ فلٲنۍ جایہِ چھُ گاسہٕ، ژٕ مَتھ سُے یِمن چشمن، ژےٚ یی نوٚو گاش۔ دَپان، یہِ چھُ نیران۔ اگر أمِس 10 ؤری تہِ لَگن، 20 ؤری تہِ لَگن، 100 ؤری تہِ لَگن، یہِ گاسہٕ ژھانٛڈان ژھانٛڈان، یہِ چھُ واتان۔ مگر کَتھ بِناہَس پٮ۪ٹھ، کَتھ بُنیادَس پٮ۪ٹھ چھُ یہِ نیران؟ یہِ چھُ نیران یَتھ بُنیادَس پٮ۪ٹھ زِ أمِس چھُ الہام یِوان۔ أمِس چھُ الہام یِوان۔ اَتھ الہام کِس بُنیادَس پٮ۪ٹھ چھُ یہِ نیران۔ بیابان چھُ ترٛاوان۔ اَمہِ پَتہٕ چھُ یہِ گاسہٕ حٲصِل کران۔ یہِ گوٚو گاسَس شرف، یُس زَن معموٗلی گاسہٕ چھُ، مگر أسۍ چھِ سۄ کھاد استعمال کران، یَتھ منٛز پانہٕ اِمام حسین علیہ السلام۔ دَپان، ییٚمہِ ساتہٕ یہِ گاسَس پننہِ چشمہٕ چھُ مَتھان، أمِس چھُ اَمے ساتہٕ نوٚو گاش یِوان۔ أمِس چھُ اَمے ساتہٕ نوٚو گاش یِوان۔ الہام کِس بُنیادَس پٮ۪ٹھ درٛاو، نوٚو گاش لوٚبُن۔ مگر اے جوان، ژےٚ نہ چھُے الہام یِوان، ژےٚ چھُے تِمو ووٚنمُت یِم صادق چھِ، تیٚلہِ کیٛازِ چھُے نہٕ ژےٚ گاش یِوان؟ تیٚلہِ کیٛازِ چھُے نہٕ ژےٚ تٲرۍ بَنان؟ یعنی یہِ چھُ عقیٖدتٕچ کمزوری۔ ییٚمہِ ساتہٕ اِنسان یہِ استعمال کرِ، اگر نَے پَتہٕ شفا لَبہِ، سٲنۍ زِندگی چھِ عقیٖدتَس منٛز کمزور۔ وُنہِ چھُنہٕ عقیٖدٕ تَتھ کمالَس ووتمُت، وُنہِ چھُنہٕ یقیٖن تَتھ کمالَس ووتمُت زِ اِنسان کُنہِ کھالہِ شفا، کانٛہہ تہِ مُراد آسہِ، سُہ گژھٮ۪س پوٗرٕ۔ تۄہہِ ووٚنُن، ییٚمہِ درویش، گژھِ نا درویش آسُن کانٛہہ۔ لوٚب اکسیٖرِ مُراد، تٔمی اخلاص کیشُن۔ ہے، تٔمۍ ہا لوٚب اکسیٖر، نُسخہٕ ہا لوٚبُن، سُہ نُسخہٕ لوٚبُن، ییٚمہِ سۭتۍ تٔمِس سٲری مُراد چھِ پوٗرٕ گژھان۔ زہرا تِمن دِنۍ دُنیا۔ تُہۍ وَنان یہِ ذٲکِر، جناب بُلند الصلوات۔ صلوات پرنس منٛز گژھِ نہٕ بخول گژھُن کینٛہہ، کیٛازِ کہِ ہر کُنہِ چیٖزس چھُ اجابتُک ذٔریعہٕ آسان۔ یا جناب زینب سلام علیہا وعلیہ بلند صلوات۔ ہر کُنہِ چیٖزس چھُ اجابتُک ذٔریعہٕ آسان۔ سانٮ۪ن یِمن نمازن، یِمن معصیَن، یِمن مجالسن چھُ اجابتُک ذٔریعہٕ فقط یِہوٚے صلوات۔ سانٮ۪ن دُعاہن چھُ اجابتُک ذٔریعہٕ فقط یِہوٚے صلوات۔ چھُنہ بوٗزمُت بارہا، چھُنہ ذاکرین فرماوان، یہِ چھُ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚلہِ انسان ابتداہس منٛز تہِ دُعا وِزِ صلوات پرِ، انتہاہس منٛز تہِ، چھا یہِ مُمکِن زِ پروردگار کرِ گۄڈٕنیُک تہِ قبوٗل، ٲخرُک منٛزباگ ترٛایہِ یَلہٕ؟ نہ، یِمو دۄیو صلواتو برکتہٕ یہِ دُعا تہِ چھُ قبوٗل گژھان۔ توے چھُ ووٚنمُت۔ مولائے کائنات، سیدنا زہرا، سارنٕے کرو کُنی صلوات خوٲنی۔ توے چھُ ووٚنمُت امام شافعی چھُ لیکھان، "يكفيكم من عظيم الفخر أنكم"۔ اہلِ بیت ہٕنٛدِس شانس منٛز چھُ یہِ عظیٖم فخر زِ، بس یہِ بوٗزِو، "يكفيكم من عظيم الفخر أنكم"۔ اہلِ بیت ہٕنٛدِس شانس منٛز چھُ یہِ عظیٖم فخر زِ کیٛاہ؟ "من لم يصل عليكم لا صلاة له"۔ اگر نہٕ نمازِ منٛز تِمن پٮ۪ٹھ، اہلِ بیتن پٮ۪ٹھ درود سوزو، سۄ نماز چھَنہٕ۔ برشان امام جعفر صادق علیہ الصلوۃ والسلام، بآواز بلند صلوات۔ شاہِ مردان چھِ لیکھان تتہِ شاہِ مردان، شاہِ مردان، شاہِ مردان، شیرِ یزدان، شیرِ یزدان، قوتے، قوتے پروردگار، لا فتیٰ، لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ پروردگار کٔرِنۍ سٲنۍ دعا قبوٗل۔ سٲنۍ حاجات گژھن روا۔ جوان چھُ وَنان بیٚیہِ پَتہٕ دعا کٔرِو سٲری مولا سٕنٛدِ خٲطرٕ۔ دَپان ماہِ مول، تَتہِ باقٕے روٗد سُے برہوا یَتھ لارے شاہِ مردانو۔ تَتہِ ذاکر صٲب، أسۍ چھِ وٮ۪لایتہٕ وٲلی یوت، ؤنِو بیٚیہِ۔ خدایا، شفیع چھی مشکل کشا۔ سٲنۍ مشکلات کر سہل آسان۔ خدایا، یتھ مجلس منٛز کٲنٛسہِ حاجات۔ شفیع چھی باب الحوائج۔ اتھ کٔرِو تھوٚد پنٕنۍ جوان، یس یس آسہِ۔ سٲنۍ حاجات کر روا۔ سٲنۍ دینی و دنیاوی حاجات کر روا۔ أمِس عزیز ذٲکرس چھِ اکھ لۄکٕٹ بچی پیٚمٕژ۔ تۄہہِ اوس لۄکٕٹ بچی۔ خدایا، شفیع الانبیاء مالک ارواح امام زین العابدین۔ تٔمِس بخش شفا۔ آمین۔ دوا خانہٕ کر۔ آمین۔ بیٚیہِ یتھ مجلس منٛز کانٛہہ بیمار، خدایا، سارنٕے بیمارن بخش شفا۔ آمین۔ بس عزادار، مےٚ دوٚر مجلس۔ ذاکر صٲب چھُ پیاران۔ مےٚ ووٚن گۄڈے اوٚڑ گٲنٛٹہٕ پَتہٕ، مےٚ باسان سُہ آسہِ گوٚمُت۔ ترٛےٚ جنازٕ، بس، بس، ترٛےٚ جنازٕ چھِ۔ کائناتس منٛز چھِ ترٛےٚ جنازٕ۔ ساتہٕ یِمن جنازٕ مُبارکن سرٛان ٲسۍ دِوان، دَپان یہِ سرٛان دِنہٕ وول، أمۍ چھُ زَرَس تُلمُت پَتھر۔ اَمہِ پَتہٕ چھُ خاک بَر سر کوٚرمُت، زار زار لوٚگمُت۔ بس، بس، اللہ اللہ، تسلی دِژ فاطمہ زہرا۔ گۄڈٕنیُک جنازٕ کُس چھُ؟ یُس زَن مظلوٗم تریٖن جنازٕ چھُ۔ بس، بس، بس۔ گۄڈٕنیُک جنازٕ کُس؟ یُس زَن مظلوٗم تریٖن جنازٕ چھُ۔ یہِ چھُ جنازٕ فاطمہ زہرا۔ ییٚمہِ ساتہٕ مولا سرٛان اوس دِوان، تۄہہِ یہِ زَرٕ تُلُن پَتھر، اَمہِ پَتہٕ تُلُن پَتھر، اَمہِ پَتہٕ چھُ زار زار وَدان۔ عرض کوٚرہَس، مولا، شیر تہِ چھا زیٖر یِوان؟ مولا، شیر تہِ چھا زیٖر یِوان؟ دوٚپُس، یِم نا زیٖر۔ تہِ وُچھُم، ییٚمِس زانٛہہ اوس نہٕ ووٚنمُت۔ یعنی مولان کیٛاہ اوس وُچھمُت؟ مولان اوس وُچھمُت شِکستۂ پہلوان فاطمہ۔ خۄدایا، شفیع چھُ یِہوٚے شِکستۂ پہلوان۔ یا اللہ خدایا۔ یِم یَتھ مجلِسَس منٛز حاجت مند چھِ، حاجات رَب رَسان۔ گوٚو گۄڈٕنیُک جنازٕ، دوٚیِم جنازٕ، کائناتُک دوٚیِم جنازٕ۔ دوٚیِم جنازٕ چھُ تَتھ، ییٚمہِ ساتہٕ سرٛان اوس دِوان، دِوان کُس اوس؟ امام محمد باقر علیہ السلام۔ ییٚلہِ زَن خاک عزادار گوٚو۔ امام محمد باقر علیہ السلام چھُ سرٛان دِوان پنٛنِس بابَس۔ اما سرٛان ترٛووُن أتھی، سرٛان ترٛووُن أتھی۔ خاک کٔرٕن بر سر، زار زار چھُ وَدان۔ بس یوکُن تھوٚومُت توجہ۔ خاک کوٚرُن بر سر، زار زار چھُ وَدان۔ اصحاب چھِ عرض کران، یا امام، تُہۍ کیٛازِ وَدان؟ تُہۍ کیٛازِ وَدان زار زار؟ دوٚپنَس، ہے وَدنا، بہٕ کیٛازِ وَدنہٕ؟ کربلہٕکِس واقعہس گوٚو ییٚتہِ ژور۔ ییٚتہِ ژور گوٚو کربلہٕکِس واقعہس۔ 40 ؤری آے گٔے کربلہٕکِس واقعس۔ مگر ترٛٲوِو نظر یَتھ جسمِ اطہرس کُن۔ وٕنکٮ۪س چھِ میٲنِس بابس شُکر سۭتۍ تۄہہِ جانن ہُنٛد نِشان۔ بس یہِ ٲخری جنازٕ، بس ٲخری جنازٕ وَنہٕ۔ یہِ جنازٕ چھُ تَتھ گورِ وارَس منٛز۔ یَتھ اَنہِ گوٚٹ، یَتھ نہٕ دۄہ اوس، نہ اوس راتھ۔ اللہ اکبر، یہِ جنازٕ چھُ سُہ جنازٕ۔ ییٚمہِ ساتہٕ کٲنٛسہِ جنازَس چھُنہ سرٛان دِوان، أمِس چھِنہ پَلو سٲری ژھٕنان کٔڑِتھ۔ مگر سوال چھِ کران جناب زینب، بیمارِ کربلاہَس، پوٚترا، پوٚترا، بہٕ کَڑا یَتھ جنازَس پَلو؟ یہِ قمیٖض کَڑا؟ دوٚپنَس، پوٚترا، پوٚترا، سرٛان دِنہٕ وِزِ چھِ پَلو کَڑان، سوال کیٛازِ کوٚرُتھ؟ دوٚپنَس، سوال کَرٕ ہا نہٕ، مگر یہِ قمیٖض حض چھِ یَتھ بدنَس سۭتۍ لٲگِتھ گٔمٕژ۔ یہِ اوس لۄکُٹ معصوٗم، لۄکُٹ جنازٕ، جنازٕ سکیٖنہ۔ مگر یِہوٚے یاد آمُت، یِہوٚے زُبان یاد آمُت۔ جناب زینب سٕنٛدِ دۄکھٕ لد۔ زنان چھُ سٲرٕے ترٛاوان۔ الا اکھ بیٖبا چھےٚ تہِ۔ یِہوٚے شیٚچھنہِ یَتھ ییٚژنَس کیٛاہ؟ سٲری گٔے نیران اَمہِ برونٛہہ۔ الا اکھ بیٖب، سۄ چھَنہٕ مانان نیرُن۔ دوٚپُس، یہِ بیٖب کۄس چھِ؟ دوٚپُس، یہِ بیٖب چھِ خۄداوُنٛد۔ بہٕ چھُس زانان، جناب زینب کِتھ کٔنۍ نیرِ۔ مےٚ تَگہِ جناب زینب کَرٕنۍ۔ ؤنِو، أکِس أکِس کورِ مٲلِس چھُ آمُت۔ مےٚ تَگہِ جناب زینب کَرٕنۍ۔ دوٚپُس، کیٛاہ کَرو؟ دوٚپُکھ، سڑکہٕ منٛز کٔڑِو سرِ امام۔ سڑکہٕ منٛز کٔڑِو سرِ امام حسین۔ سُہ تھٲیِو تَشتہِ پٮ۪ٹھ۔ کیٛاہ کٔرِو؟ نوٗرِ اطہرس چھےٚ جناب زینبس ماے سٕنٛدِس سرس سۭتۍ سٮ۪ٹھاہ۔ سۄ چھِ ماے پننِس بٲیِس۔ سۄ چھِ ماے پننِس بٲیِس۔ ماے چھِ بوے بوز۔ سڑکہِ منٛز کٔڑِو سر، سُہ تھٲیِو تَشتہِ پٮ۪ٹھ۔ مےٚ پَتہٕ کیٛاہ کٔرِو؟ جمعہ چھِ یِوان، سۄ چھِ مجلِسِ حسینی چھترگام مُنی گوٗنٛڈ۔ چھترگام مُنی گوٗنٛڈ، اکھ پھیرِ پتھ۔ سارنٕے نذرِ نیاز قبوٗل گژھنہٕ خٲطرٕ، اکھ جوان موٗد بٮ۪مارن ہٕنٛدِ شفا خٲطرٕ، امواتن مغفرت منٛگنہٕ خٲطرٕ تہٕ پنٕنۍ صلوات۔ یپٲرۍ چھِ وَنان یِم گرٛاکھ سُلطان، أسۍ کیٛازِ زیادٕ ییٚتہِ؟ گژھ سٲری واپس، پَکھ سا برونٛٹھ کُن، ہے۔ پابندی چھَنہٕ کٲنٛسہِ۔ گوٚو سُہ کران یہِ لۄکٹٮ۪ن پٮ۪ٹھ چھُ اِنقلاب۔ کم سے کم 30 مجلس چھُس بہٕ یَتھ علاقَس منٛز بَنان۔ اَکھ ؤنِو 5 مِنٹ، اَتھ تہِ زیادٕ چھُنہٕ مےٚ ٹایم مِلان۔ اَکھ آو فصل گوٚو ہیٚرِ کَنہِ، ییٚتہِ چھُ بوے، یہِ وَنہِ 20 مِنٹ، أمِس ترٛاوو 5 مِنٹ۔ یورٕ کِنۍ چھِ اَتھ 20 مِنٹ، ذاکر ذکر کرنے والا ہے۔ یہِ گژھِ ذکر پٮ۪ٹھ آسُن، یہِ گژھِ امنہٕ پٮ۪ٹھ آسُن، یہِ گژھِ لفظ پٮ۪ٹھ آسُن۔ باقٕے 10 نفر تہِ آسہِ، یہِ گژھِ قبوٗل مجلس انشاءاللہ۔ مگر لفظ چھُ وَنٕنۍ پَتہٕ مارے۔ اگر گنٹہٕ چھُ ٹایم یا 2 گنٹہٕ چھُ، اَپٲرۍ نہٕ ٲسۍ تِمن لفظ اکھ کرُن۔ باسان یِم 3.5 بَنہِ یا 2.25 بَنہِ یا۔ پتہٕ یِژھ بُلنڈر کرُن، پتہٕ وٕچھِو وَتہِ بلا، وَتہِ بلا چھِ أمِسٕے آسان پتہٕ۔ یُس افضل ذٲکِر آسہِ، أمِس کیٛاہ اتھارٹی چھِ ییٚتہِ پتہٕ؟ وۄنۍ چھُ آسان صبر تہٕ اکھ دیُتمُت۔ نتہٕ چھُ مےٚ عادت، تُہۍ کٔرِو تجربہٕ، شاید مےٚ واریاہ کینٛہہ چھترگامس منٛز، سنجھ پوٗرِس منٛز، یُس تہِ یا سٹی منٛز مجلس مربع بہٕ چھُس 3 مِنٹ ترٛاوان۔ یُس تہِ مےٚ ٹایم آسہِ، ییٚتی چھُ محمد صدر اَکہِ علاوٕ زٕ ٹایم۔ 2 گٲنٛٹہٕ آو مےٚ ٹایم دِنہٕ، دوٚپُن، ژٕ نہِ میٛانہِ ذِمہٕ وٲری پٮ۪ٹھ 10 مِنٹ، دوٚپُس، ماننَے۔ بیٚیہِ گژھِ مُنتظم باضٲبطہٕ آسُن مجلِس منٛز، یُس زَن باضٲبطہٕ دَپہِ ذٔریعہٕ گژھِ۔ اَکھ أکِس کَران ییٚتہِ بِچارٕ اِشارٕ، یِم تہِ نہٕ تورٕ اَپَر مانَس۔ اللہ ووٚنُن اَسہِ تہِ، نوٚم تہِ ٲسۍ تٔتھی۔ دوٚپُن، مُشکِلن نِمو أڑۍ دۄہ، مےٚ ہسا چھِ مجبوٗری، اَسہِ چھُ گرِ بٮ۪مار۔ پھر اس نے 1.25 گھنٹہ، 1.25 گٲنٛٹہٕ کٲلۍ کٮ۪تھ دیُت بیٚیہِ۔ کِنہٕ یِمن چھُ اُستاد ٹھیٖک؟ بیٚیہِ چھِ یہِ ہسا یہِ کران مرکزیت کیٛاہ تام بَلاے۔ یِمن کُس کنٹریبیوشن چھُ؟ کٔرۍتن تیٚلہِ مسجد پٮ۪ٹھ کَتھ، بہٕ وٕچھٕ یِمن کُس کنٹریبیوشن چھُ مسجد۔ مضموٗن آسان اکھ، دٔلیٖل دِوان بیٛاکھ۔ مدینہ۔ باقیَن ہُنٛد مَزٕ یی ٹایم نیٖرِتھ گۄڈٕ۔ پَتہٕ نیرُن گژھِ پَتہٕ 30 مِنٹ، یِمَن چھُ آسان 5 مِنٹ ہٮ۪کَن ہیوٚر بۄن گٔژھِتھ۔ بہرحال، اَتھ اِدارہ کٔرِتھ تٔمۍ سُنٛد قلب قبوٗل سون قلب۔ نعت گٔژھ ییٚتہِ چھُ چشمہِ عالمہٕ۔ میانٮ۪ن بُلبُل خروشن، میانٮ۪ن بُلبُل خروشن، اما بہٕ وٕچھٕ ہا پنٕنۍ لالو پتہٕ روشنی۔ میانٮ۪ن چشمہِ بُلبُل۔ روزکھ نہٕ رویا، وقتن روشن، وقتن روشن۔ روزکھ نہٕ رویا، پنٕنۍ وقت وقت۔ دوٚیِم مُصنِف چھُ مرثی محمد یوسف۔ خداوند دۄنوٕنی پننہِ رحمتس منٛز دۄنوٕنی اسبابن سان۔ پرٛٮ۪تھ مرثی چھُ حمد سہل آسان، تَمہِ پتہٕ نعت سہل آسان، تَمہِ پتہٕ مدح سہل آسان۔ کینٛہہ مرثی چھُ یِمن حمد سخ چھُ آسان، تَمہِ کھۄتہٕ سخ چھُ آسان مدح، تَمہِ کھۄتہٕ سخ چھُ آسان نعت۔ یہِ چھِ تِمو مرثیو منٛز اکھ مرثی، یِمن حمد چھُ سخ، تَمہِ کھۄتہٕ سخ چھُ یہِ ہسا یہِ نعت، تَمہِ کھۄتہٕ سخ چھُ مدح۔ اَسہِ گژھِ سخ پڑاوس تھپھ۔ ییٚلہِ زٕے چھیٚلۍ پَرو، ییٚلہِ وٕنکیٚس تُہۍ مرثی 11 بجن تام آسو ییٚتہِ، تِم کیٛاہ سمجھان؟ تِم کیٛاہ دَپان، ییٚتہِ چھِ ژور مُصنِف سٲنِس گامَس منٛز۔ یہِ چھُنہٕ جوک کینٛہہ۔ مولوی حٲدر صٲب، سید رضا رحمتہ اللہ علیہ چھُ ییٚتہِ بوٗزمُت وٕنکیٚنَس دفن چھُ۔ تَمہِ پَتہٕ سید محمد چھترگٲمۍ، تَمہِ پَتہٕ آو سید قٲسِم، پنٛنٮ۪ن اولادَن کیٛاہ چھُ تِمَن صلوات؟ مرثی چھُ آسان پَنُن حد۔ چھُم خۄش خواب را مدینہ آسٮ۪م بیٚیہِ خار بستر خاک والینہ۔ خدایا، اگر مےٚ مدیٖنہٕ قٕسمتس آسہِ گژھُن، پتہٕ آسٮ۪م تتہِ کنڈٮ۪ن ہُنٛد شانہٕ کُن، بستر تہِ آسٮ۪م شانہٕ کُن، کنڈٮ۪ن ہُنٛدُے آسہِ سُہ تہِ۔ پتہٕ آسہٕ بہٕ کنڈٮ۪ن پٮ۪ٹھ شۄنٛگِتھ، میانہِ ؤتھۍ آسن یلہٕ زیارت کران جناب رسول خدایا صلی اللہ علیہ وسلم سٕنٛدِس گُنبدس۔ پتہٕ کیٛاہ آسہِ، مےٚ آسہِ باسان پنُن پان شۄنٛگِتھ کُن پۄختہٕ، تِکیٛازِ بہٕ آسہٕ کران زیارت سرکارِ دو عالم جناب محمد۔ نتہٕ گٔژھۍ تہٕ نجف ییٚتہِ چھُ چشمہِ عالمس مرقدا، کرہن مخدوم چھَس لال۔ یا چشمہِ عالم چھُ زمانہ تھاوان۔ اکھ گوٚو چشمہٕ یتھ آب نیران چھُ، بیٛاکھ گوٚو چشمہِ عالم، یِم علمہٕ چہِ چشمہٕ ہیٚرمٮ۪ن فلکن منٛز چھِ، بٔنۍمٮ۪ن منٛز چھِ، یِم تہِ یِمن عالمن منٛز علمہٕ چہِ چشمہٕ چھِ، تِمن چھِ سارنٕے نجف کُن نظر۔ کیٛازِ؟ سُہ چھُ دروازٕ تتہِ مولایہِ کائنات علمُک علی ابن ابی طالب علیہ السلام۔ چھُنہٕ وۄندَے یِوان بیعت پٮ۪ٹھ لیکھنَس۔ تیوٗتاہ چھُ ولایتُک جوش بریکھا، یَتھ سفیدی مدایح امیر المومنین علیہ السلام۔ پٔتمن ؤنۍزِ بدبیٖن مےٚ کر پوشن، بدبیٖن مےٚ کر پوشن، نَرِ کُن تھٲیِو نظر۔ اما بہٕ چھُس گُلچیٖن، گُلشنہِ مانہِ یُتھ، بدبیٖن مےٚ کر علی چھُم جوشن، رچھن چشمِ زخمہٕ نِش عینِ عنایت علی چھُم۔ بشان مولای کائنات امیر المومنین علیہ الصلوۃ والسلام بآواز بلند صلوات۔ وۄنۍ تھٲیزیو خیال، حضرت زہرا چھَم گواہ۔ اَمدار صٲب چھُ ییٚتی، ییٚتہِ ٲسۍ ترٛےٚ نفر، ییٚتہِ ٲس پَتہٕ مجلس۔ لیٹ آے، سۄ چھِ تٔمِس لٲگِتھ۔ کیٛازِ تَتہِ اوس گۄڈٕ وقت۔ ٹایم اوس لِسٹَس پٮ۪ٹھ لیکھِتھ، ژےٚ کیٛازِ چھُ دَپان؟ بیٛاکھ چھُ وُنان لیٹ آو، گۄڈٕ بوز سا، یُس چھُ سُہ چھُ ذٲتی۔ تَمہِ ساتہٕ گٔے یہِ۔ حالانکہ منتظمن ووٚن، تَتہِ چھُ باضٲبطہٕ کمانڈ، مطلب، نہ، وۄنۍ ہیٚکہِ نہٕ پٔکِتھ۔ پَتہٕ چھُس بٕے دَپان، نہ، میٛانہِ منٛز دِیِو تُہۍ أمِس، تۄہہِ دیُتوٕ مےٚ ٹایم، یہِ گوٚو أمِس میٛانہِ منٛز۔ سلام علیہ، آواز بلند صلوات۔ وۄنۍ وٕچھِو کیٛاہ چھُ وَنان۔ امام جعفر صادق علیہ السلام فرماو، بہٕ پَکہٕ مضموٗنَس سۭتۍ۔ سُرِ ٹاس چھِنہٕ آسان وَنٕنۍ۔ یہِ گژھِ مضموٗنَس پٮ۪ٹھ ہولڈ آسُن۔ سُرِ ٹاس گوٚو وَنُن باقٕے۔ یُس مضموٗن پَرِ، سُہ ذٲکِر گژھِ أتھۍ پٮ۪ٹھ پَکُن۔ مضموٗن نگار وَنان، خدا ؤلِتھ مصوٗبِس تہٕ مُجیٖد صٲبِس پنٛنِس رحمتَس منٛز، پنٛنٮ۪ن امواتَن ہٮ۪تھ سوٗزِو اَکھ صلوات اَکھ تِمَن دۄنوٕنی۔ کیٛاہ چھُ وَنان مُصنِف؟ بہٕ لیکھٕ ہا بیاضِ چشمس شاہ سٕنٛدِ مداح، سفیدی لیکھٕ ہا مولا سٕنٛدِ مداح۔ سوزنہِ مِجگان تارِ نِگہس کٔرِتھ نِستر، یِمو أچھر والو سۭتۍ کڑٕ ہا سرِکھٕ۔ پتہٕ کرٕ ہا بنٛد، سوزٕ ہا کٔمِس؟ خلیل۔ سُہ گوٚژھُم تَتہِ قبوٗل کرُن۔ رچھم، یعنی مولا علی رچھم، کمہِ نِش؟ بہٕ چھُس گُلچیٖن، گُلشنہِ مانیُک بدبیٖن، مےٚ کر پوشن۔ رچھم چشمِ زخمہٕ نِش عینِ عنایت علی چھُم پوشن۔ کیٛاہ؟ دپان امام جعفر صادق فرماوان چشمِ زخمس، ییٚلہِ سٲری دعا ٲسِو منٛگان، یِم زٕ دعا گژھن نہٕ مٔشراوٕنۍ نٮ۪مازِ پٮ۪ٹھ۔ کم؟ خدایا جودٕ نِش دِ نجات، بیٚیہِ دِ نظرِ آدٕ نِش۔ مُصنِف دپان، مےٚ لگہِ نہٕ نظر، مےٚ نسا پورِ نہٕ نظر۔ کیٛازِ پورِ نہٕ؟ مےٚ ہسا چھُ تُلمُت قلم تہٕ بیاض، یعنی جنگی جوشن چھِ وَنان تَتھ، ییٚلہِ جنگہِ وِزِ سُہ ہسا چھُ یِوان، مےٚ ہسا چھُ مولا سُنٛد جوشن لٲگِتھ۔ أمۍ کیٛاہ جوشن؟ مےٚ ہسا چھُ حمدِ الہی وَنُن، نعتِ رسول تہٕ مداحِ امیر المومنین علیہ السلام۔ مےٚ ہسا پوشن نہٕ، بہٕ چھُس نبوت کہِ باغُک پوش ژَٹن وول۔ پتہٕ کیٛاہ چھُ مےٚ جوشن لوگمُت مولایہِ کائنات سُنٛد؟ مےٚ ہسا پوشن نہٕ چشمِ زخم۔ کیٛاہ؟ مےٚ چھا جوشن لوگمُت؟ مےٚ چھا جوشن لوگمُت؟ دَپان، نہ، مےٚ چھُ تُلمُت قلم، بہٕ لیکھٕ مداحِ امیر المومنین علی۔ کینٛژھا پسماندٕ یِم چھِ ہُشار۔ اَکہِ دۄہ امام جعفر صادق تشریف، آصف علیہ صٲب فرماوان پننِس وعظس أکِس خطبس پٮ۪ٹھ۔ امام جعفر صادق نِوان تشریف۔ تۄہہِ گژھِ ثٲبت چھا پوٚز کِنہٕ نہ؟ یہِ چھُ مداح وَنان ہورٕ کَنہِ نفر، امام جعفر صادق چھُ اَپٲرۍ تشریف واتان۔ ہُمۍ کٔر ژھۄپہٕ، امام جعفر صادق آو واپس۔ دوٚپنَس، ژھۄپہٕ کیٛازِ کٔرٕتھ؟ وَن سا مداح۔ ژٕ مداح اوسُکھ وَنان۔ دوٚپنَس، جناب، بہٕ حظ چھُس لا علم۔ کیٛاہ چھُس؟ بہٕ حظ چھُس لا علم۔ دوٚپنَس، نہ، پَر ژٕ مداح کینٛہہ، ژٕ پَتہٕ وَن، بہٕ چھُس لا علم۔ دوٚپنَس، مان سون لا علم، سون اَن پَڑھ۔ ییٚتٮ۪تھ سٲنۍ ذِکِر آسہِ کران، سُہ چھُنہٕ سُہ آسان کران، سۄ چھِ سٲنۍ زبان تٔمِس دَہنَس پٮ۪ٹھ آسان۔ دوٚپنَس، مان ژٕ پَر، یہِ چھُنہٕ مانان۔ یہِ چھُنہٕ مانٲنی۔ دوٚپنَس، سا وَلہٕ پَر۔ میٚژِ دانہٕ اکھ تُل امام جعفر صادق۔ کراچی ہُنٛد یہِ آصف صٲب فرماوان۔ اکھ دانہٕ یہِ ترٛوونَس ترٛیشہِ منٛز۔ دوٚپنَس، چےٚ۔ دوٚپنَس، وَن دٔلیٖلہ۔ دوٚپنَس، جناب، قیامتس تام اگر پروردگار عالمین زندگی دِیہِ، وۄنۍ ہٮ۪کہٕ قیامتس تام مداح ؤنِتھ تَتھ۔ بشانِ امام جعفر صادق علیہ الصلوۃ والسلام بآواز بلند صلوات۔ وۄنۍ کِتھ پٲٹھۍ گژھِ تۄہہِ ثٲبِت؟ بہٕ دِمہٕ ثٲبِت کٔرِتھ۔ أسۍ نِمو چھترگام، بالہُم، کیٛازِ یِم چھِ بٔڑۍ گام زٕ۔ یورٕ نِمون کھنٛداے، یورٕ نِمون ڈَب۔ مطلب ڈَب نِمون۔ ؤنِو بخۄدٲیی پٲٹھۍ، بخۄدا تہٕ رسول۔ یِم تۄہہِ بُزرگ ذٲکِر موٗدۍ، تِمو اوسا علم پوٚرمُت؟ کانٛہہ کانٛہہ اوس، بہٕ اوسُس حسن صٲب محمد، خدا کٔرِنۍ تٔمِس جنت نصیب۔ عام طور ٲسۍ پَران۔ ییٚتہِ چھِ امام جعفر صادق سٕنٛز رِوایت اَکھ، یُس تہِ آز تام یہِ موٗجوٗد تھوٚو، یہِ تھوٚو اَن پَڑھ ذٲکِرَن۔ یہِ واتنووُکھ اَسہِ نِش یہِ سرمایہِ۔ وٕنکیٚس ییٚمۍ کوٚرمُت، سُہ دَپان، یِم چھِنہٕ زیادٕ۔ ہے، اَسہِ آسہِ پَتہٕ پَنُن اَتھے امام جعفر صادق چھِ رِوایت کران۔ دَپان چھِ، یُس سون اَن پَڑھ نیٚبرٕ کَنہِ وعظ کَرِ، سٲنِس پٮ۪ٹھ کَتھ کَرِ، سُہ چھُنہٕ سُہ آسان کران، سۄ چھِ تٔمِس اہلِ بیتن زبان آسان کران۔ أسۍ دِمو سون گام، یارٕ اوس گام سُے کوٚرمُت۔ نتہٕ اوس سید محمد چھتر، باقٕے ٲسۍ ذٲکِر 10، باقٕے ٲسۍ۔ مگر خدمت کٔرٕکھ آز تام، تِمن چھِ أسۍ فاتحہ وَنان۔ آز چھُ مےٚ یہِ نامہٕ دارا وۄتھان تھوٚد، ہے، مےٚ چھُ کیٛاہ تام، یہِ چھُ کیٛاہ تام، تَتھ پَتہٕ سُہ مضموٗنَس پٮ۪ٹھ۔ بہرحال، ژیر گژھِ، حضرت زہرا کٔرۍنو قبوٗل۔ کیٛاہ چھُ وَنان یہِ مُصنِف؟ میٛٲنِس قرۃ العین فِکرَس، میٛٲنِس قرۃ پیٖر کھِردا، پیٖر کھِردا۔ رجا قربی پیٖر۔ ذاتن ہُنٛد رنٛگ، ذاتہِ سٕنٛز نسبت أمِس ذٲژ۔ أمِس چھِ وَنان، یہِ ما چھُ دُعا کران، نَتہٕ چھُ تۄہہِ۔ تۄہہِ چھُ اَمہِ خٲطرٕ رنٛگ۔ اگر بہٕ تھاوٕ ژےٚ یہِ اِجازت، وَنہٕ پَتہٕ خانَس کوٗتاہ مرتبہٕ چھُ یَتھ بٲیِس۔ یہِ مُصنِف دَپان، سپنہِ شاہ سٕنٛدِ نامہٕ میون نامے عین۔ یعنی مےٚ گژھِ مولا سُنٛد رنٛگ لگہِ مےٚ، ییٚلہِ آبَس منٛز دۄد ترٛاوو، دۄدَس 10 کِلوٗ آسَن، اَتھ منٛز ترٛاوو آبَس 2 کِلوٗ، رنٛگ لگہِ اَتھ دۄدُک۔ یہِ دَپان، مےٚ لگہِ مولا سُنٛد رنٛگ، نَتہٕ چھُس بہٕ وفادارو منٛز، طرفدارو منٛز چھُس، وفادارو منٛز چھُس نہٕ کِہیٖنۍ۔ پَتہٕ کیٛاہ دَپان، خط میون ریحان سُمبلو، خط تہِ چھُ پوش، ریحان چھُ پوش، نرگس چھُ پوش، گۄلاب چھُ پوش، ٹوٗلِپ، یعنی یِم تہِ پوشہِ زٲژ چھِ۔ یہِ دَپان، میٲنِس قلمس پھۄلن پوش، کم سے کم۔ سۄے پانہٕ قبر کڑان زیرِ حیات۔ چھا وٕنکیٚنس تۄہہِ دَپوس کم حظ پوش؟ سُہ چھُ قبرِ منٛز حیات۔ نہ، حیاتٕے چھُ انشاءاللہ، مُصنِف چھُ۔ تَتہِ چھُ مُنشی حکیٖم عبداللہ صٲب، تِم تہِ زیرِ خاک۔ سُہ دَپان، خط میون ریحان سُمبلو۔ خط میون ریحان سُمبلو۔ خط چھُ پوش، ریحان چھُ پوش، مگر خط چھُ یِوان قلمہٕ سۭتۍ تہِ۔ بہٕ تہِ ووٚنُن، بہٕ وَنہٕ مدح، بہٕ لیکھٕ أچھِ تہِ سفیدی۔ یہِ کُس پوش پھۄلہِ یَتھ؟ دَپان، ییٚلہِ یہِ مرثی میٲنۍ یِیہِ پرنہٕ، رنگا رنگ پوش پھۄلن اَتھ۔ تِم کم؟ یِم جناب زہرا پژھِ خان مٔلۍ ہیٚتمٕتۍ چھِ قیامتس۔ یِم گٔے یِمے پوش یِم پھۄلان چھِ یَتھ۔ نتہٕ پھۄلیا قلمس پوش یا نیٖلہٕ یے عقل چھِ، یہِ کتہِ پھۄلہِ؟ مگر یکدم چھِس پوش پھۄلان۔ یِمن ہٕنٛز چھِ کتھ آسان یہِ ؤلِتھ۔ یہِ چھِ کتھ ؤلِتھ۔ یعنی أمۍ دوٚپ، میٲنِس قلمس پھۄلن پوش، وۄنۍ چھُ مضموٗنس تہِ ناو پوشی۔ بہرحال، باقٕے چھُو تۄہہِ بوٗزمُت، یِم زَن نرگِس پَرن وٲلۍ۔ سلامتی خٲطرٕ آوازِ بُلند صلوات۔ وۄنۍ وٕچھو نا، یہِ نظر کَتٮ۪تھ چھِ لگان تہٕ پَتہٕ کَرٕ بہٕ اَکھ کَتھ وَنہٕ بہٕ پَتہٕ۔ کیٛازِ سُہ چھُنہٕ ضروٗری وۄنۍ۔ یہِ چھُ وَنان، مےٚ پوش نہٕ چشمہِ پٮ۪ٹھ۔ امام جعفر صادق فرماوان، مےٚ دُعا منٛگ چشمہِ پٮ۪ٹھ۔ یہِ دَپان، مےٚ نسا پورِ نہٕ۔ یوٗنانَس منٛز اوس بَڑٕ ادب، بَڑٕ تہذیٖب۔ تَتہِ اوس اَکھ جوان خوٗبصوٗرت، ییٚمِس ناو اوس نارِسس۔ سٮ۪ٹھاہ خوٗبصوٗرت۔ یوٗتاہ اوس خۄش شکیٖل، سٲری چاہے یہوٗدۍ ٲسۍ، نصارا ٲسۍ، مُسلمان ٲسۍ، أمِس ٲسۍ مۄنہِ کران۔ کیٛازِ؟ أمۍ سُنٛد حُسن وٕچھِتھ۔ یہِ اوس نا مُجاہد صٲب پَران، یوٗسفِ جمال اوس مشہوٗر کنعانس منٛز۔ تٔمِس ٲسۍ تَتہِ دَپان، کنعانٕچ زوٗن۔ حضرت عباسس ٲسۍ وَنان، یہِ گٔے اہلِ وطن ہٕنٛز زوٗن، صلوات۔ یُس یہِ نارِسس اوس، یہِ اوس سٮ۪ٹھاہ خوٗبصوٗرت۔ اَکہِ دۄہ دوٚپ أمۍ، مےٚ کیٛازِ چھِ لوٗکھ مۄنہِ کران؟ یہِ گوٚو ناگَس أکِس پٮ۪ٹھ، تَمہِ ساتہٕ ٲسۍ نہٕ شاید شیٖشہٕ کِہیٖنۍ، أسۍ چھِ بُتھ وٕچھان۔ یوٗتاہ گوٚو أمِس پَنُن بُتھ خۄش، یوٗتاہ گوٚو پننی نظر پھٔر أمِس أتھۍ ناگہٕ بٔٹھِس پٮ۪ٹھ، کوٚر أمۍ جوانَن قتل۔ تٔمۍ موٗد أتھی، کیٛاہ سا نظر لٔجِس، چشمہِ زخم لوٚگُس۔ ییٚلہِ اَتہِ بوٗز، تمامَن گوٚو اَتہِ تبدیٖل ماتم۔ کیٛازِ؟ یِمو دوٚپ، ہے، یہِ اوس سارنٕے اَسہِ ٹوٹھ۔ پَتہٕ دوٚپ اَمہِ خاندانَن، انصار خاندانَن، دوٚپُکھ، نسا، یہِ کٔرِو دفن أتھۍ ناگہٕ بٔٹھِس پٮ۪ٹھ۔ یَتھ ناگہٕ بٔٹھِس پٮ۪ٹھ یہِ دفن آو کرنہٕ، اَتہِ ٲسۍ گژھان پَتہٕ وَرٕ وَرٕ، دوٚیمہِ ؤری پھوٚل اَتھ قبرِ پٮ۪ٹھ پوش۔ ییٚلہِ اَمِکۍ مٲہِر أنِکھ یِمَن پوشَن ہٕنٛدۍ، اَتھ چھُنہٕ ناو ہٮ۪کان کٔرِتھ، نہ، نہ، کٕہٕنۍ، اَتھ پوشَس چھُ ناو۔ پَتہٕ دوٚپُکھ، ییٚمِس لٔڑکَس کیٛاہ اوس ناو؟ دوٚپُکھ، أمِس اوس ناو نارِسس۔ پَتہٕ تھوٚو یِمو اَتھ ناو یوٗنانَس منٛز نارِسس۔ پَتہٕ ییٚلہِ اَکھ زٕ ؤری گٔے، أمِس تھل پھٔہلے۔ یہِ نی فارسَن تہِ، یہِ نی عربَن تہِ، یہِ چھُ کٔشیٖرِ منٛز تہِ کُنہِ کُنہِ جایہِ۔ پَتہٕ ییٚلہِ نِیَکھ، یِمو تھوٚوُس ناو نارِسس، عربَن تھوٚوُس ناو نرجِس، فارسَن تھوٚوُس ناو نرگِس، کٔشیٖرِ منٛز تھوٚوُس ناو یمرسل۔ بس، یہِ پوش پھۄلُن۔ وٕنکیٚس اگر أسۍ وٕچھو یَتھ کائناتَس منٛز کٔمِس چھُ نرجِس ناو؟ سۄ گٔے امام زمان سٕنٛز مادرِ گرامی، تٔمِس تہِ چھُ ناو نرجس خاتوٗن۔ اکھ صلوات۔ بوٗزتو، بے خبر سُنٛد تعلق چھُ۔ لگہِ میٖل سۄنہٕ بدل دیٖدَے حوٗر العین۔ اگر میٖل تُلو، لگہِ سۄ، اَتھ چھُ پَسان کِہیٖنۍ۔ علی محمد، یہِ چھُ ذٲکِر، اَتھ چھُ یہِ پَسنٛد کران۔ ییٚلہِ میٖل تُلو، یہِ ترٛاوو قلم دواتہِ منٛز۔ یہِ پَتہٕ لاگو، یہِ واتہِ نا برٛٲر یَپٲرۍ۔ ییٚتہِ کیٛازِ ووٚنمُت لگہِ میٖل سۄنہٕ بدل؟ پَتہٕ چھُ تعلق قلمَس سۭتۍ۔ مُنشی محمد یوسف دَپان، یہِ مُصنِف۔ دَپان، یۄس ہسا تَتھ زمانَس منٛز قلم اوس، تہِ ٲسۍ ترٛاوان دواتہِ منٛز، پَتہٕ اوس آسان نَرکٔنۍ قلم۔ پَتہٕ ٲسۍ لیکھان بیان، مگر اَتھ دَگہِ ٲسۍ وۄتھراوان یہِ مَل۔ کُس؟ قلمُک مَل۔ یہِ نہٕ میٖل نہٕ کینٛہہ، اَصلی چھُ یہِ مَل وَنان، مگر أمِس چھُ میٖل وَنُن ضروٗری۔ کیٛازِ میٖلہِ منٛزَے درٛاو مَل قلمُک۔ یہِ چھُ دَپان، یُس ہسا مےٚ یہِ مَل سَمیو، حمدِ الٰہی، نعتِ رسول، مداحِ امیر المومنین، دردِ فاطمہ زہرا، یُس مےٚ لیکھان لیکھان گوس، پگاہ ہسا لگہِ اَتھ مَلَس واو، کَتہِ روزِ محشرَس منٛز؟ میون قلم آسہِ سۄنہٕ تُجہِ بدل، یِم آسن حوٗرٕ تہٕ غلمان مٔلۍ ہٮ۪وان، یوٗت لاگان آسٮ۪کھ، تیوٗت آسٮ۪کھ گاش ہُران۔ مےٚ کوٚر واریاہ کٲلۍ آز یہِ مضموٗن، مگر ییٚلہِ نتہٕ اوس مےٚ مضموٗن بدل مولا سٕنٛدٕے نظر تھوڑا دٮ۪ماغَس منٛز پھِرُن۔ ؤنِو بیٚیہِ اَکہِ لَٹہِ لاگہِ۔ بہٕ وَنہٕ گۄڈٕ۔ وۄنۍ میون اُستاد فرماوان، دَپان، یہِ گٔے توتہِ چھُ مولا سٕنٛدِ میٖلہِ ہُنٛد مَل۔ توتہِ چھُ مولا سٕنٛدِ میٖلہِ ہُنٛد مَل، یُس پَژھ خانہٕ گَرِ نیران چھُ، کَنہِ نیرِ۔ زیارتَس نیریا، مجلِس نیریا، اَتھ پَتہٕ پَتہٕ نیریا، دَپان، پَتہٕ ییٚلہِ مجلِس بَڑاوان چھُ، ییٚلہِ ییٚمہِ دٲیرٕ منٛز یہِ واپَس نیران چھُ، کُنہِ گوٚو قلمُک مَل، ییٚتہِ چھُ پَژھ خانَس آسان اورٕ زٕ مَلَک سۭتۍ، ییٚلہِ یورٕ واپَس نیران چھُ، دَپان، أمِس چھِ یِم مَلَک پَتہٕ روزان۔ کیٛازِ؟ یِمَن مَلَن چھِ شرم گژھان، یِمَن پَتہٕ پَتہٕ چھِ حوٗرٕ آسان، یۄس أمِس پَژھ خانہٕ سٕنٛدِ چپنہِ پٮ۪ٹھ لَژھ چھِ وۄتھان، سۄ چھِ آسان سۄنہٕ بدل أچھَن لاگان۔ یوٗت لاگان چھُ، تیوٗت چھُ گاش۔ یعنی اَتھ قلمس لگہِ واو محشرس منٛز۔ کتھ؟ سۄنہٕ تُجہِ بدل۔ واریاہ چھِ سرٛنۍ چھِ منٛز، یہِ چھِ تفصیٖلی بیان وٕنکیٚنس عرض کٔرِتھ۔ کیٛاہ چھُ وَنان؟ بوٗزتو، دِنہٕ میسوٗمہ جنت سمان، دِنہٕ میسوٗمہ۔ بہٕ وَنہٕ بیٚیہِ، دِنہٕ میسوٗمن جنت سمن رضوان تہٕ حوٗر سمن تہٕ نقدٕ مدعو کتھ کٔرِتھ۔ یعنی دِنہٕ میسوٗمن مُصنِف سُنٛد انداز وٕچھ کیٛاہ چھُ۔ یۄس سۄ وۄزٕج پٔتٕر چھَس بخونِ حسین۔ یہِ گوٚو نہٕ انداز۔ یا حسین۔ بخونِ حسین۔ یا حسین۔ یُس سُہ داغ چھُس کرٛیٚہنیٛار و داغِ بتول۔ یہِ چھُ حضرت زہرا سُنٛد داغ۔ حضرت زہرا سُنٛد داغ۔ کیٛازِ چھُس حضرت زہرا سُنٛد داغ؟ اگر کربلا نٮ۪بر، کربلا نٮ۪بر، کربلا نٮ۪بر تمام ظُلم اَنو اَکہِ اَندٕ، بیٚیہِ اَنو حضرت زہرا سٕنٛز چپاتھ۔ کیٛاہ چھُ داغِ بتول؟ مُصنِف گژھِ، تیٚلہِ گژھِ پَکُن لٲنہِ پٮ۪ٹھ مضموٗنَس۔ مےٚ ترٛوو أتی۔ وۄنۍ چھُ نعتَس منٛز ووٚنمُت، گژھِ سر میون، میون اُستاد فرماوان، گژھِ سر میون خاک تہٕ کرنس کاسا، نیرم نہٕ ہوایہِ مدیٖنہٕ طیبہ از سر۔ بہٕ تہِ ووٚنُن نا چھُم خۄش خواہ، بہٕ گژھٕ ہا مدیٖنہٕ، بہٕ گژھٕ ہا نجف۔ پتہٕ دوٚپنس پانہٕ بہٕ بُڈیوس وۄنۍ، بہٕ چھُس بُجرس منٛز، مےٚ چھَنہٕ ہٮ۪متھ۔ ییٚمہِ ساتہٕ جوٲنی ٲسٕم، تَمہِ ساتہٕ اوسُس غریٖب۔ وۄنۍ سوٗنٛچ مگر وۄنۍ چھِم نہٕ نۄم پنٕنۍ اُستخان پکان۔ وۄنۍ ییٚلہِ بہٕ مرے، میون اُستاد فرماوان، نۄم چھِ زانان، مےٚ کُس چھُ اُستاد اَتھ بارس منٛز۔ وۄنۍ ییٚلہِ بہٕ مرٕ، یہِ میون کلہٕ گژھِ دۄدرُن، یہِ جسم میون تہِ گژھِ دۄدرُن، یہِ گژھِ قبرِ سۭتۍ میٚژِ سۭتۍ میٚژ۔ تَتھ زمانس منٛز چھِ حٲجی ٲسمٕتۍ نِوان کتریو بانہٕ سۭتۍ حجس پٮ۪ٹھ۔ آز چھِ مُختٔلِف بانہٕ۔ پتہٕ ووٚن أمۍ مُنشی محمد یوسفن تہٕ حکیٖم عبداللہ، دوٚپُن، ییٚلہِ سون بدن دۄدرِ، یہِ کلہٕ تہِ رلہِ گژھِ کرنس کاسا۔ خدایا، تپٲرۍ گوٚژھ کانٛہہ تجرُبہٕ کار یُس بانہٕ آسہِ بناوان، یا تتھ زمانس منٛز ٲسۍ کرٛال، سُہ تتہِ نا اکھ میانہِ قبرِ میٚژ، پتہٕ بنایس بانہٕ تہٕ حٲجی ہیٚیہِ مٔلۍ۔ حٲجی گوٚژھ مٔلۍ ہیوٚن، یہِ گوٚژھ مدیٖنہٕ واتُن۔ بہٕ کرٕ ہا مدیٖنہٕ سلام آگس پننِس، کیٛازِ تۄہہِ آسہِ وُچھمُت یِم وۄنۍ حٲجی آسن، تِمن چھِ پتہ تتھ چھُ سبز گُنبد، مدیٖنس چھُ سبز۔ بہٕ کرس گِلہٕ، دُنیاہُک کرس گِلہٕ۔ یہِ چھُنہٕ ووٚنمُت کرٛیکہِ منٛز نعتہٕ چھُ، دُنیاہُک کر، بہٕ چھُس مارسی سۭتۍ پکان۔ دُنیاہُک کر، چھا کٲنٛسہِ ہُنٛد طاقت جناب رسول خدایس کرِ گِلہٕ؟ چھا کٲنٛسہِ؟ مگر کٲشُر مُصنِف حکیٖم، بہٕ کرس گِلہٕ۔ کیٛاہ گِلہٕ کرس؟ دپس پانہٕ چھُکھ سبز گُنبدس تل، ییٚتٮ۪ن ییٚلہِ بہٕ شُہُل۔ اور اگر نیرو بیٚیِس، اتھ چھُ گرم آسان۔ ییٚلہِ شُہُل آسہِ کرُن، چھُ سبزس تل۔ پانہٕ چھُکھ سبز گُنبدس تل شُہُل کران، کورِ ہٕنٛزِ قبرِ چھُے وُنہِ تاپھ۔ قبرِ چھُے وُنہِ تاپھ لگان۔ سہل کتھ چھنہٕ۔ کیٛاہ بس وۄنۍ برخاست کیٛاہ؟ پتہٕ کیٛاہ وَنان یہِ مُصنِف؟ یہِ سورُے سرمایہِ کٔرِتھ بہٕ کٕنہٕ۔ مجلِس منٛز یِم یِم آسان چھِ، ملٲیکن چھُ حُکُم یِوان حضرت زہرا سٕنٛدِ طرفہٕ، تُہۍ گٔژھِو اَتھ مجلِس منٛز۔ اَتہِ چھِ مےٚ مٔلۍ ہیٚتمٕتۍ پوش، پرٛٮ۪تھ پوشَس نِش گٔژھِو، یِتھ پٲٹھۍ تُلُر چھُ تُلان، یِتھ پٲٹھۍ تُلُر چھُ تُلان یوٗر، یِتھَے پٲٹھۍ أنِو مےٚ یوٗر۔ اَتھ ووٚن بیٛاکھ زہرا کیٛاہ یوٗر چھُ اَنُن؟ دوٚپُن، پرٛٮ۪تھ أچھ تَل رٔٹِو شیٖشہٕ۔ ییٚلہِ مۄکلہِ مجلِس وُن، یِم ملٲیِک گژھن سٲری بخدمتِ حضرت زہرا۔ ترٛاوان سُہ شیٖشہٕ۔ دَپان محشرس منٛز 1,30,000 پیغمبر گژھن حیران۔ یہِ کیُتھ جوہرا چھُ؟ اَسہِ چھُنہٕ یہِ دُنیاہَس منٛز یہِ جوہرٕے وُچھمُت۔ سُہ آسہِ یِہوٚے اوٚش، یُس حضرت زہرا۔ تَوَے ووٚن یہِ مُصنِفن، بہٕ کٕنہٕ نہٕ اکھ جملہٕ، بہٕ وٕچھن تَتہِ مۄلہٕ خریٖدار کُس۔ بس وۄنۍ گٔژھۍ زِ لٮ۪لہٕ۔ ہے میانٮ۪ن کتھن مٔلۍ سۄ دۄکھٕ لت فاطمہ زہرا۔ بیٚیہِ کس چھُ قدرو اُمتس ٹھہرے۔ یہِ چھا کٲنٛسہِ طاقت دپان مُصنِف؟ تٔمِس بغٲر ہیٚکہِ نہٕ یہِ مٔلۍ ہٮ۪تھ کانٛہہ۔ خۄدا یژھنو سارنٕے شام گژھُن۔ بس بہٕ چھُس مرثی ژٹان، ژلان مرثی۔ شام یژھنو سارنٕے۔ 14 معصومن ہٕنٛز زیارت یژھن اَسہِ کرٕنۍ۔ یِم شام یورٕ پٮ۪ٹھ آے تِمے زان۔ یِم شام آسن گٔمٕتۍ۔ دپان اَتھ چھُ گول دروازٕ اکھ۔ شامس چھُ یزیٖد سٕنٛدِس اَتھ دروازس پٮ۪ٹھ اَتھ گژھان گٔر۔ گٔر۔ ہاں، دپان امام جعفر صادق گٔے اَکہِ دۄہ یِمن ہُنٛد تشریف۔ زُرار چھُ سۭتۍ۔ اکھ قدم چھُ امام کڑان بیٚہان پتھر۔ اکھ قدم کڑان بیٚہان پتھر۔ اکھ اکھ قدم چھُ امام کڑان بیٚہان پتھر۔ زُرار گوٚو عرض کوٚرُن، آگہٕ میانہِ، ژٕ کیٛازِ چھُکھ وۄتھان تہٕ بیٚہان؟ سارنٕے لُکن چھُ ژےٚ کُن توجہ۔ عرض کوٚرُن، آگہٕ میانہِ، سارنٕے لُکن توجہ۔ دوٚپنس، یا سوال کوٚرُکھ بڑٕ وُلٹہٕ۔ سوال۔ کوٗتاہ کال لگہِ؟ اَتھ کوٚر نہٕ 1 مِنٹ، دوٚپنَس، اِنصاف دیُتُکھ نہٕ۔ میٛٲنۍ پۄپھٕ دٮ۪د تھٲوٕکھ دۄن دۄہَن تہٕ دۄن رٮ۪تَن۔ میٛٲنۍ پۄپھٕ دٮ۪د تھٲوٕکھ دۄن دۄہَن تہٕ دۄن رٲژَن۔ ترٛیٚیِمہِ دۄہ کوٚتَن نِیَکھ؟ ترٛیٚیِمہِ دۄہ کوٚت نِیَکھ ییٚتٮ۪ن ہُہ؟ بہٕ چھُس مَرضی ترٛاوان، مےٚ دِژ فیض صٲبَن ؤنِتھ، کیٛازِ ٹایم چھُنہٕ۔ میٛٲنۍ پۄپھٕ دٮ۪د کوٚتَن نِیَکھ پَتہٕ؟ ییٚلہِ دوٚپُن، نسا یِم نیوٗکھ باغس۔ مگر باغ تَمہِ برونٛٹھٕے پرٛٮ۪تھ کُلِس گٔنٛڈِو اکھ اکھ سر جناب۔ ییٚلہِ اَتھ باغس منٛز حضرت زینب ژایہِ، تسبیح مبارک تُلِتھ کھوٚت۔ واللیل فی النہار۔ خدایا، یہِ چھِ رٲژ۔ یہِ چھِ رٲژ تَمہِ دۄہ۔ یہِ کَرِ مےٚ پردٕ۔ آ، سنگہِ جناب زینبس، أچھ روز أچھ سا۔ وٕچھان سُہ ہر ساتہٕ۔ کیٛازِ سرن ہُنٛد قصہٕ ووٚن؟ أکۍ زٲنۍ نبی قوم یاد، ودان گژھِ ہا سٲرٕے راتھا۔ دَپان روتُن اوس۔